کوسچن اکھ کہِ ییٚمہِ ساتہٕ تہِ بہٕ کانٛہہ کَتھ چھُس وَنان تہٕ کٲشِر پٕلَمبَر چھُ وۄتھان یا کٲشِر لُکھ چھُ وۄتھان, یِم چھِ وَنان ہے اِنجینرَن بَنو انگریزَن کٲنٛسہِ یا وَٹ ایٚوَر کٲنٛسہِ تہِ اِنجینرَن بَنو کانٛہہ پرٛوڈَکٹ تہٕ یہِ ہیٚکہِ نہٕ فیل ٲسِتھ کہِ اَتھ ہیٚکہِ نہٕ کٔمی ٲسِتھ کُنہِ چیٖزٕچ. مگر بہتر تہٕ افضل ٹیکنِشَن چھُ آسان یُس اَتھ زانان چھُ اِنجینر چھا فیل کِنہٕ اِنجینر چھُ پاس. بہٕ چھُس دُکاندارَس أکِس نِش تہٕ أمِس نِش تُل مےٚ مال شُپینَس منٛز, تہٕ یہِ چھُ بال ویلیوٗ. بال ویلیوٗ چھُ یہِ ژَتجی ایم ایم. وٕچھزیو وَننُک غرض کیٛاہ چھُ میون تہٕ بہٕ دِمو پرٛوٗ کٔرِتھ غلطی چھا اِنجینرَن گژھان تہِ کِنہٕ کِہیٖنۍ نہٕ. بال ویلیوٗ چھُ بَنان رُٹو موڈِڈ یا جُنے محترمو ہسا بِلو موڈلِنٛگ ژھٕن بُلاے تَتھ تہِ موڈلِنٛگَن ترٲیِو تُہۍ سایڈَس فِلحال. وَننُک غرض چھُ مےٚ یہِ ژَتجی ایم ایم بال ویلیوٗ لاگو أسۍ تَتنَس ییٚتہِ ژَتجی ایم پایپ لاگو. ژَتجی ایم پایپ لاگو أسۍ تَتنَس یَتھ اَسہِ ژَتجی ایمٕچ ڈِمانٛڈ آسہِ, یعنی کہِ یَتھ اَسہِ بۄنہٕ زیادٕ پرٛیشَر آسہِ ضوٚرَتھ, تَتھ لاگو أسۍ ژَتجی ایم پایپ ڈۄڈ رٔٹ پایپ. مگر اَصلی ڈایامیٖٹَر کیٛاہ چھُ اِنجینٔرِنٛگ وَنان, اَصلی ڈایامیٖٹَر چھُ أنٛدٕرۍ کِنۍ یِوان اَسہِ ژَتجی ایم ایم گژھِ آسُن, نیٚبٕرۍ نہٕ کِہیٖنۍ. وۄنۍ چھِ أسۍ نیٚبٕرۍ کِنۍ میجرمینٹ کَران, یہِ چھُ نیران ژَتجی ایم ایم. گوٚو گۄڈنِچ چیٖٹ گوٚو اِنجینَر فیل, گوٚو پٕلَمبَر چھُ لَگان تاونَس. پٕلَمبَر چھُ ژَتجی زٲنِتھ لَگان اَمہِ لِحاظ کہِ ڈۄڈ رٔٹ آب وَسہِ مےٚ, وَسان چھُنہٕ کِہیٖنۍ. تَمہِ پَتہٕ ییٚلہِ أسۍ بال ویلیوٗوٕچ کَتھ کَرو, کَمپٔنی ہُنٛد ناو وَنو نہٕ بہٕ کِہیٖنۍ یِتھ کٔنۍ بہٕ وَنان چھُس نہٕ کُنے جایہِ. ییٚمہِ بال ویلیوٗ بہٕ کَتھ کَرٕ, بۄن چھُس بہٕ ژَتجی ایم ایم کھالان کٔرِتھ فِٹِنٛگ. بہٕ چھُس رۄپیَس دۄن ساسَن ژورَن ساسَن پایپ لاگان أمِس گَرٕ وٲلِس ژَتجی ایم ایم خٲطرٕ, ژَتجی ایم ایم کہِ پٔرپَزٕ خٲطرٕ, اَتھ لِحاظَس منٛز کہِ ژَتجی ایم ایم گوٚژھ مےٚ فٲیدٕ دیُن. مگر بدقٕسمتی سۭتۍ کیٛاہ چھُ پَتہٕ گژھان لاسٹَس پٮ۪ٹھ, ییٚلہِ بہٕ یہِ ٹاپَس پٮ۪ٹھ یہِ بال ویلیوٗ لاگان چھُس, یہِ بال ویلیوٗ چھُنہٕ مےٚ ژَتجیِچ کٲم دِوان کینٛہہ, یہِ چھُنہٕ مےٚ ڈۄڈ آب دِوان کِہیٖنۍ, یہِ چھُ مےٚ دِوان أڈٕ آب پٮ۪ٹھ کَنۍ. تُہۍ ہیٚکِو یَتھ منٛز نظر ترٲیِتھ, یہِ چھُ دِوان مےٚ أڈٕ آب یہِ بال ویلیوٗ پٮ۪ٹھ کَنۍ. وۄنۍ اگر بہٕ یہِ بال ویلیوٗ باٹمَس منٛز لاگہٕ, بۄنہٕ کَنۍ لاگہٕ, تیٚلہِ ٲس کَتھ کہِ بہٕ دَپہٕ ہا نہ رُڈوٗس کَرِ یہِ پرٛیشَر, ہیٚرِ چھُ برابر وَسان, بۄن گوٚو رُڈوٗس تہٕ اَتھ بَنہِ مےٚ پرٛیشَر, اَمیُک پی ایس آی بَڑِ. مگر یہِ چھُنہٕ پی ایس آی بَڑاونٕچ جایہِ لَگان اَسہِ کینٛہہ, یہِ چھُ اَسہِ تَتھ جایہِ لَگان یَتھ جایہِ اوٚوَر ہیڈ چھُ آسان, یعنی کہِ اوٚوَر ہیڈَس منٛز ہٮ۪کو نہٕ أسۍ رُڈوٗس کٔرِتھ کِہیٖنۍ. ژَتجی ایم ایم چھُنہٕ اَسہِ فٲیدٕ یِوان لاگُن ییٚمہِ بال ویلیوٗ سۭتۍ, اَمہِ پَتہٕ چھُ اَسہِ پرٛیشَر گژھان کَم, أسۍ چھِ پَتہٕ کھالان پٕلَمبَرَس غلطی یا کھالو أسۍ ٹیکنِشَن سٕے میکسِمَم پٕلَمبَر سٕے غلطی. تہٕ پٕلَمبَر بٲیِس پَزِ یہِ چیٖز اَسہِ مَدِ نظر تھاوُن کہِ اَسہِ کٕمَن کٕمَن چیٖزَن ہُنٛد خیال چھُ تھاوُن. گوٚو یہِ اِنجینَر چھُ فیل, چاہے یہِ اَمریکُک اِنجینَر چھُ یا یہِ کٲشُر اِنجینَر چھُ یا یہِ دِلہِ ہُنٛد اِنجینَر چھُ, کَمپٔنی ہُنٛد ناو ووٚن نہٕ مےٚ کِہیٖنۍ, تہٕ ییٚمہِ کَمپٔنی ہُنٛد اِنجینَر چھُ یہِ اِنجینَر فیل. یہِ بال ویلیوٗ کَرَن بہٕ رِجیکٹ کُنہِ تہِ صوٗرتَس منٛز, بہٕ نِمہٕ نہٕ یہِ بال ویلیوٗ دُکاندارَس نِش, دُکاندار چھُ برونٛہہ کَنۍ, بہٕ نِمہٕ رۄپیَس دَہَن لَچھَن سامان, مگر بال ویلیوٗ اگر مےٚ ہَتھ آسہِ ہے ضوٚرَتھ, بہٕ نِمَس نہٕ اَکھ تہِ کِہیٖنۍ, بہٕ نِمَن بَدَل کانٛہہ قٕسٕم بال ویلیوٗ لاگہٕ بہٕ, مگر یہِ بال ویلیوٗ لاگہٕ نہٕ. کیٛازِ ییٚمِچ خٲمی درٛایہِ مےٚ یہِ چیٖز کہِ یَتھ چھُ اِنَر ڈاے ییٚتنَس واریاہ زیادٕ لۄکُٹ, پٮ۪ٹھٕ چھُ بال ویلیوٗ لَگان مےٚ ٹینکی نِش تہٕ یَتَن نہٕ بہٕ یہِ ہٮ۪کَن اِمپلِمٮ۪نٛٹ کٔرِتھ پنٛنہِ فِٹِنٛگ منٛز کِہیٖنۍ تہِ. تہٕ یِمَن چیٖزَن ہُنٛد پَزِ اَسہِ پٕلَمبَرَس خاص طور پٲٹھۍ خیال تھاوُن, یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن معاملَن ہُنٛد, تہٕ اَدٕ ہٮ۪کو أسۍ برابر ویلیوٗ کَسٹمَرَس دِتھ پرٛیشرُک. تہٕ باقٕے چھُ کَمپٔنی چھِ بَدَل چیٖز اَکھ, کالٹی چھِ بَدَل چیٖز اَکھ پٮ۪وان وٕچھِنۍ, را میٹیٖریَل باقٕے چیٖز. تہٕ مگر آل اوٚوَر یۄس وَننُک غرض مےٚ میون یہِ چھُ کہِ یہِ بال ویلیوٗ چھُ فیل, یَتھ چھُ ژَتجی ایم ایم لیکھِتھ تہِ, مگر یہِ چھُ اَسہِ ویلیوٗ دِوان اَجانچہِ ہُنٛد. تہٕ اِسلیے یِمَن چیٖزَن کُن نظر کٔرِتھ وَنہٕ بہٕ اَکٕے کَتھ کہِ اگر یہِ کَمپٔنی وول میون بوے وٕچھِ, تہٕ تٔمِس تہِ پَزِ یَتھ پٮ۪ٹھ تھوڑا غور کھوج کَرُن کہِ رِوِو چھُس بہٕ یَتھ بال ویلیوٗوَس دِوان, ناو وَنو نہٕ کینٛہہ, یہِ بال ویلیوٗ چھُ فیل, یہِ چھُ أکسٕے کَمپٔنی کینٛہہ, یہِ چھُ دۄن ژورَن کَمپٔنِیَن یِہوے ڈایامیٖٹَر یِوان, تِمَن پَزِ پَنٕنٮ۪ن کَمپٔنِیَن منٛز ڈایامیٖٹَر تھوڑا بَڑاوُن, کیٛازِکہِ أمِس پٕلَمبَرَس بِچارَس پیٚیہِ ہے نہٕ پَگاہ پریشٲنی وٕچھِنۍ کِہیٖنۍ تہِ. کیٛازِ ٹیکنِکٔلی وَنہٕ تۄہہِ, یہِ چھُ بال ویلیوٗ اَسہِ پٮ۪وان ٹاپَس لاگُن, اگر یہِ باٹمَس پیٚیہِ ہے لاگُن تیٚلہِ اوس یہِ کامیاب, مگر یہِ چھُ ٹاپَس پٮ۪وان لاگُن یَتھ قٕسمَس یہِ فیل چھُ اَسہِ نِش گژھان. تہٕ آی ہوپ کہِ تُہۍ یِیِو سَمٕجھ کہِ پٕلَمبَر سَمجھَن یہِ کہِ اَتٮ۪ن چھا وۄنۍ ٹیکنِشَن اِنجینَر کِنہٕ اِنجینَر چھُ اِنجینَر. اِنجینَر چھُنہٕ اِنجینَر آسان ہر جایہِ صحیح کِہیٖنۍ تہِ, کَمپٔنی ہیٚکہِ نہٕ ہر جایہِ تہِ صحیح ٲسِتھ کینٛہہ. بہتر تہٕ افضل ٹیکنِشَن یُس آسان چھُ, یُس زانان چھُ سٲری چیٖز, سُہ چھُ آسان یہِ ٹیکنِکَل. یُس تہِ ٹیکنِشَن آسہِ, چاہے سُہ بِجلی وول سون ٲسِن, سُہ ٹٲلہٕ وول ٲسِن, سُہ پٕلَمبَر ٲسِن, یہِ چھُ زانان بہتر تٔمۍ سٕنٛدِ خٲطرٕ. مگر أمِس ٹیکنِشَنَس مہٕ ؤنِو کینٛہہ یہِ چھُنہٕ اِنجینَر کینٛہہ, اِنجینَرَن کٔرٕے کٲم مےٚ دوٚپ سۄ چھے کامیاب, یُس تۄہہِ برونٛہہ کَنہِ دِمہٕ ہا بہٕ پرٛوٗ کہِ یہِ چھُ فیل اِنجینَر. تہٕ بیٚیہِ خۄدایَس حوالہٕ, گَرٕ تہٕ بنٛد.